اسلام علیکم دوستو سروے برون چھو بہ تہ ویلکم کران تہذی یتھ چینلے پہ زن آج کشر بوئے یتھ ویڈیوس مجھ کت کران ول کشمیری ٹیلنٹرز اس تہ یود نمس زن آج عمر قریشی دوستو تمس ست کیا سپدیا رات واقع سری نگرس مز ام برونٹ ونو تہ اگر تہ می چینل سبسکرائب وی تہ کرنا چھو تھے سبسکرائب کرت کیاز کہ یتھ پہ کشمیر رلیٹڈ ہر کان اپڈیٹ ایوان چلو ویڈیو کرو سٹارٹ دوستو یہ واقع کیا سپدیا سری نگرس مز عمر قریشی ست ویڈیو کلپ اکھ گئی سوشل میڈیا پہ وائرل یہ مز کیوں لڑکو دمکی دوستو تہ ہاؤ بہ اک ویڈیو کلپ سکرین پہ اس لکٹے ہا بہ اصل یہ ٹور منٹ ویڈیو مگر ات یہ بنو میں اک لکٹ کلپ اس میں پانچ شی سیکنڈ بنو یہ ہاؤ بہ تہ سکرین پہ تھی وچو گنت اگر یل تروک نا دوستو یہ اصلی اک ٹور منٹ ویڈیو سوشل میڈیا پہ گو وائرل تھی ہوں کن تہ سوشل میڈیا سائٹ پہ ونکس یہ وچت دوستو یہ عمر قریشی اس سری نگر آمت ات روٹک یہ کھو لڑکو امو یت روٹک تو ونس ٹھیک اکس کشمیر چی گوائڈ کورمت روسٹ دوستو سہ کور ہاؤ بہ تم فوٹو سکرین پہ یہ دبئی مز ایکچولی ام سوت ویڈیو گئی وائرل تو پتہ اس عمر صبن امس روسٹ کورمت امو لڑکو روٹک یہ عمر صب ونس ٹھیک کورت امس روسٹ ٹھیک امس کرن کھین اہس کشمیر چین بین ہند عزت اس ٹوٹ امو روٹک عمر صب سڑکہ پہ اگر سہ روسٹ کرا ریشی سکینس کورت ٹھیک روسٹ تک ونا اس ونا کھین آواز تجا کنس کیاز کہ سہ پن ویڈیو ترا سوشل میڈیا پہ سہ آلریڈی وائرل تو تمس بنا سہ کیا کر مگر ٹھیک بنو تمس دوستو اصلی یہ بڑ غلطی امو تہ کرمز کیاز تھی سوچا کیاز کر غلطی دوستو تمس کوڑ اس نس ویڈیو بنا سہ دبئی مز تمس کیا ویڈیو اس کرن کیاز کہ تہ اسو پتہ حضرت خدیجہ رضی اللہ تعالیٰ عنہ حضرت عائشہ رضی اللہ تعالیٰ عنہ تہند بت اس آسا کنس غیر محرم زان وچھمت یار اسلام چھنہ بیٚیہِ اجازت دِوان یار کہ کانہہ غیر محرم وچھ کنس کورِ ہند بت حالانکہ سون اسلام چھنہ یہ دِوان اجازت کیٚنٛہہ کہ اکھ غیر محرم لڑکہٕ کیاہ کرِ أکِس کورِ سلام یہِ چھنہٕ اسلامس مز کیٚنٛہہ أمِس اوس نہٕ گۄڈنیٚتھ بناونہٕ أمِس کورِ یہِ ویڈیو پتہٕ کوٚر اتھ عمر صٲبن روسٹ أمۍ تہِ کٔر غلطی أمۍ چھِ ونان أمۍ کٔر غلطی بہٕ چھُس مٲنِتھ أمۍ کٔر غلطی مگر یہِ یِمو کوٚرُکھ پتہٕ یِمو لڑکو عمر صٲبس سۭتۍ کیاہ برتاو کوٚرُکھ یِمن اوس نہٕ یہِ کرُن کیٚنٛہہ دوستو مےٚ ییٚلہِ یہِ ویڈیو کلپ وٕچھ بہٕ گوس واریاہ پریشان کیازِ کہِ یِمن اوس نہٕ أمِس سۭتۍ کرُن یہِ کیٚنٛہہ باقٕے دوستو تۄہہِ کیاہ چھُ اتھ متعلق راے کومیٚنٹ سیکشنس منٛز ؤنۍ زیو ضروٗر بیٚیہِ اگر تۄہہِ یہِ کٲشِر بٲے سٕنٛز چینل وٕنۍ تہِ سبسکرایب کرنہٕ تھٲیزِ سبسکرایب کٔرِتھ کیازِ کہِ کشمیٖرٕچ ہر کانٛہہ اپڈیٹ چھِ یتھ پٮ۪ٹھ یِوان وۄنۍ دِیو اِجازت اللہ حافظ